السلام علیکم ٹاٹھیو بچو، ؤلِو آز کرو تُہنٛزِ کِتابہِ ہُنٛد 11ہِم لیسن شروٗع، یتھ ناو چھُ وۄلُر۔ یہِ گوٚو وۄلُر لیک، یہِ گٔے وۄلُر لیکٕچ بیٛاکھ اکھ تصویٖر، پِکچر۔ یِم چھِ کینٛہہ فیکٹس وۄلرس مُتعلِق، یِم کٔرۍزیو تُہۍ سٹڈی۔ تہٕ أسۍ وٕچھو تُہنٛزِ کِتابہِ منٛز کیٛاہ چھُ وۄلرس مُتعلِق لیوٗکھمُت۔ وۄلُر چھُ ایشیاہُک ساروٕے کھۄتہٕ بوٚڑ سر۔ وۄلُر چھُ ایشیاہُک ساروٕے کھۄتہٕ بوٚڑ سر۔ سر مطلب گوٚو جھیٖل۔ بوٚڑ ناگ، دوٗر تام آبٕے آب۔ دوٗر تام آبٕے آب۔ یہِ سر چھُ سرینگرٕ کِس شُمال مشرقس منٛز الہٕ پلہٕ 45 کلوٗمیٹر دوٗر۔ سرینگرٕ پٮ۪ٹھ چھُ تقریباً یہِ 45 کلوٗمیٹر دوٗر۔ وۄلر سرس چھُ وۄرمُلہِ ضلعہٕ کٮ۪ن سوپور، بنڈپوٗر تہٕ سونواری تحصیلن منٛز یِوان۔ یِمن تحصیلن منٛز چھُ یہِ وۄلر سر یِوان۔ مثال، سوپور، بنڈپوٗر، سوناواری۔ وۄلرس شُمال مغرب طرفہٕ چھُ سوپور تحصیلٕکۍ، شُمال مشرق پاسہِ بنڈپورِ تحصیلٕکۍ تہٕ جنوٗب طرفہٕ سۄنہٕ وٲرۍ تحصیلٕکۍ واریاہ گام یِوان۔ مُختٔلِف سایڈو چھِ اتن مُختٔلِف تحصیلن ہٕنٛدۍ مُختٔلِف گام یِوان۔ وۄلرس شُمالہٕ پاسے چھِ اکھ لۄکٕٹ پہاڑی، یتھ کرٛالہٕ سنگر ونان چھِ۔ اتھ سنگرِ پٮ۪ٹھ چھِ حضرت بابا شکور الدین ریشی سٕنٛز زیارت۔ اتھ پہاڑی پٮ۪ٹھ چھِ یِمن صاحبن ہٕنٛز زیارت موٗجوٗد۔ رٮ۪تہٕ کالس منٛز ییٚلہِ وۄلُر آبہٕ سۭتۍ بٔرِتھ چھُ آسان، امیُک باڑو چھُ الہٕ پلہٕ 15 کلوٗمیٹر چورس آسان۔ باڑو مطلب کیٛاہ سا گوٚو؟ کاڑ، سٮ۪ٹھاہ کھجر تہٕ زیچھر آسُن۔ گوٚو 15 کلوٗمیٹر چھُ امیُک چورس آسان۔ وۄلُر، ہاں، دپان، ہاں، دپان، آز برونٛہہ الہٕ پلہٕ 4500 ؤری اوس نہٕ وۄلرُک نیب نِشانٕے۔ 4500 ؤری برونٛہہ اگر اوکُن گژھٕ ہاو، اتہِ اوس نہٕ وۄلُر موٗجوٗد کینٛہہ۔ اتھ جایہِ چھُ سندمت نگر نٲوۍ اکھ خوٗبصوٗرت شہر آباد اوسمُت۔ اتہِ چھُ اکھ شہر اکھ آباد اوسمُت، سنگر ناو چھُ اوسمُت اتھ ناو۔ سندمت نگر چھُ اوسمُت اتھ ناو، سندمت نگر۔ ییٚتہِ پانڈو رازن ہٕنٛز رازدٲنۍ ٲس۔ اتہِ چھِ پانڈو رازن ہٕنٛز رازدٲنۍ ٲسمٕژ۔ امہِ شہرُک پٔتِم رازٕ اوس راجا سندر سین۔ تٲریٖخ دان چھِ لیکھان زِ سندر سین اوس سٮ۪ٹھاہ عٲش پرست بادشاہ۔ تٔمۍ سٕنٛدِ شہرٕکۍ سٲری لوٗکھ ٲسۍ خۄدا مٔشرِتھ عٲش پرستی تہٕ یچھ کامٮ۪ن لٔگۍمٕتۍ۔ یعنی یِم ٲسۍ بُرٕ کامہِ کران، عٲش پرستی ٲسۍ، عٲش ٲسۍ ژٹان۔ أتھۍ دوران اوس اتہِ کرٛالہٕ زٲژ ہُنٛد اکھ نیک بُزرگ، یس نند گُپت ناو اوس۔ اتہِ چھُ اکھ نیک انسان اکھ اوسمُت، یس نند گُپت ناو اوسمُت۔ نند گُپت اوس یِمن، ہاں، بدکار لوٗکن نیک بننٕچ داے دِوان روزان، مگر لوٗکھ ڈٔلۍ نہٕ پننہِ ہنہِ۔ تٔمۍ ٲسۍ نند گُپتس رٮ۪ژھٕ تُلان۔ سُہ گوٚو مجبوٗر تہٕ کھوٚت نزدیٖکھٕے أکِس کوہ تھٔنٛگِس پٮ۪ٹھ۔ اَمہِ سٕے نند گُپت نٲوۍ کرٛالہٕ سٕنٛدۍ کِنۍ پیوٚو اَتھ کوہس کرٛالہٕ سنٛگٕرۍ ناو، ییٚتہِ بابا شکور الدین ریشی سٕنٛز زیارت چھےٚ۔ تو ہاں، کمٕے کال گٔژھِتھ آو سندمت نگرس تیُتھ خطرناک بُنیُل زِ سورُے شہر بنیو اکھ زیُس۔ اکھ زیُس بنیو سورُے شہر۔ تہٕ یہِ زیُس کیٛاہ گوٚو؟ سوٚن کھۄڑ بنیو، سوٚن کھۄڑ بنیو۔ اتھ جایہِ وُزیو تیوٗت آب زِ علاقُک علاقہٕ گوٚو سہلاب بُزۍ۔ تیُتھ آب درٛاو اتٮ۪ن زِ سورُے علاقہٕ گوٚو سہلاب بُزۍ۔ ساری زُو زٲژ گٔے ختم، سٲری زُو زٲژ گٔے ختم، بستی گٔیہِ غٲب۔ یۄس زن یہِ بستی چھِ گٔے غٲب، اتھ جایہِ بنیو وۄلُر، اتھ جایہِ بنیو وۄلُر، یتھ گۄڈٕ گۄڈٕ مہاپدم سر ٲسۍ ونان، اتھ اوس گۄڈٕ ناو مہاپدم سر۔ وۄلُر علاقس منٛز سُمبلس تہٕ مورکنڈلِس درمیان چھےٚ از تہِ مہاپدم ناو اکھ گوٚنٛڈ آباد، یتھ زیادٕ پہن دان فصل وۄپدان چھِ۔ اکھ گوٚنٛڈ چھُ آباد، یتھ زیادٕ پہن کُس فصل چھُ وۄپدان؟ دان فصل چھُ اتھ وۄپدان۔ گوٚنٛڈ مطلب گوٚو آباد زٔمیٖنُک حد بندی کٔرِتھ حصہٕ۔ وۄلرس منٛز باغ چھُ اکھ سٮ۪ٹھاہ بوٚڑ ناگ وُزان۔ اتھ سینٹرس منٛز چھُ اکھ بوٚڑ ناگ اکھ وُزان، یتھ از تہِ سٮ۪ٹھاہ زورٕ سان آبہٕ بُبر وۄتلان چھِ، یعنی اتہِ چھُ آبہٕ بُبر کھسان، اتہِ چھُ زورٕ سان آب امہِ ناگہٕ منٛز نیران۔ اتھ چھِ بڈٕ ناگ ونان۔ دپان بڈٕ ناگس چھِ مٔنٛزۍ مٔنٛزۍ تِتھۍ خطرناک آبہٕ لمبکھ نیران، یعنی اتہِ چھِ آبہٕ لمبکھ نیران زِ اوٚڑ کلوٗمیٹر دوٗری پٮ۪ٹھ چھِ ناوٕ پھٹان۔ گوٚو اگر اتھ اوٚڑ کلوٗمیٹر دٲیرس اندر کانٛہہ ناو یی، ییٚمہِ وِزِ یتھ بٔڑۍ بٔڑۍ آبہٕ لمبکھ چھِ نیران، تِمن چھُ پھٹنُک خطرٕ آسان۔ یِتھ پٲٹھۍ کوٚر اَسہِ شروٗعات از امہِ وۄلُر ناو کہِ سبقُکن اور یتھ زن اَسہِ أڑہنہٕ از سپدے۔ تہٕ وۄمید چھم زِ تُہۍ دِیِو اتھ کِتابہِ نظر، یہِ کِتاب، یہِ سبقہٕ ہن کٔرِو یہِ گرِ پریپیئر اصل پٲٹھۍ۔ تہٕ انشاءاللہ تُلو أسۍ بیٚیِس أکِس ویڈیوس منٛز امیُک باقٕے حصہٕ۔ توٚتام روٗزِو سلامت۔ اللہ حافظ۔